یِمن ماجن، ییٚمِس راتھ یہِ نوجوان پیوٚو، ییٚمۍ سُنٛد تۄہہِ ویٖڈیو آسیو وٕچھمُت کہِ مصٲیِب ٲسۍ پران، سُہ کِتھ کٔنۍ اوس ودان۔ خۄدا بہتر زانان۔ بعضی وقتہٕ چھُنہ کانٛہہ دُعا قبوٗل گژھان۔ أمۍ لۄکٕٹۍ شُرۍ ما آسہِ ہا موٚنگمُت، خۄدا بہتر زانان، کہِ مےٚ تہِ گٔژھ شہادت نصیٖب گژھٕنۍ۔ خۄدایَن کوٚرُس قبوٗل۔ أمِس ماجہِ ییٚلہِ یہِ گرٕ ووتمُت، خۄدا بہتر زانان، مےٚ وٕچھ نہٕ فوٹو کینٛہہ، کیٛازِ مےٚ ہیوٚک نہٕ برداشت کٔرِتھ کینٛہہ۔ سٲلِم ووت سا کِنہٕ پارٕ پارٕ گٔژھِتھ ووتُس، مےٚ چھَنہٕ پَتہ۔ تٔمِس کیٛاہ آسہِ دِلَس پٮ۪ٹھ گُزریومُت، خۄدا بہتر زانان۔ مگر تٔمۍ آسہِ ووٚنمُت، میانہِ گوٚبرٕ، ژٕ فدا تِمن نوجوانن۔ أسۍ چھِ اَمے مکتبٕکۍ، أسۍ چھِ تسلی تہِ دِوان پانس، یِموٕے مُصیٖبت اوس۔ ژٕ اوسکھ وُنہِ لۄکُٹ، تازٕ۔ مےٚ ٲسۍ ژےٚ پٮ۪ٹھ واریاہ ارمان، ژٕ گژھکھ بوٚڑ، ژٕ لگکھ بکار یتھ قومس، یتھ دیٖنس، میٲنِس گرس۔ میانٮ۪ن أچھن پیٚیہِ شہجار۔ مگر یۄس مےٚ چٲنۍ حالت وٕچھ، یہِ مشم نہٕ وُمرِ زانٛہہ۔ بہٕ ییٚلہِ تہِ أچھ وٹہٕ، مےٚ پیٚیہِ بیٚیہِ یی یاد۔ مُشکِل چھُ أکِس ماجہِ، أکِس مٲلِس یہِ مُصیٖبت برداشت کرٕنۍ۔ مگر پتہٕ چھِ یِم ونان، "ژٕ گوکھ فدا تِمنٕے۔" یِمو ماجو، یِمو مالیو پانہٕ وٕچھ تِم لۄکٕٹۍ لۄکٕٹۍ پوش پارٕ پارٕ گژھان۔ خۄدا بہتر زانان۔ خۄدا کٔرنَکھ یہِ قبوٗل۔ ٲدۍ تہِ راتھ تہِ اوسُس بہٕ یِم وٕچھان، یہِ تھوڑا بہت اَمیُک نہ یہِ۔ ذہنَس منٛز آو مےٚ اَکھ چیٖز آو کہِ واقعاً، مطلب، أمِس اَکھ خطرٕ چھُ اَتھ مُلکَس منٛز وٕنکیٚس پرٛٮ۪تھ جایہِ کہِ اگر أسۍ نٮ۪مازِ گژھو، پَتہ چھَنہٕ اَتہِ کیٛاہ گژھِ۔ مگر یہِ لۄکُٹ بچہِ یوٗت خطرٕ ٲسِتھ گژھُن پتہٕ، أمِس کُس جذبہٕ چھُ؟ کہِ یہِ چھُ اکھ ذہنیت چھےٚ یہِ کہِ کیٛاہ پتہ آز یتھ امام بارس صُبحن ہُتھ مسجدِ کٲلۍ کتھ منٛز، اتہِ چھنہٕ ضمانت۔ پتہٕ یُس نیرِ، یہِ چھُ نیران قتل گاہ کُن۔ تہٕ یہِ لۄکُٹ بچہِ نیرِ امہِ ذہنیت کہِ مےٚ وُچھ اوترٕ تہِ، سکوٗل تہِ وُچھُکھ، واریاہ چیٖز وُچھِکھ، مےٚ وُچھ اتہِ چھنہٕ کانٛہہ جاے ییٚتہِ ضمانت واپس یِنٕچ چھےٚ۔ شاید اگر بہٕ کُنہِ جایہِ نٮ۪ماز پرنہِ گژھٕ یا ماتم کرنہِ گژھٕ، اتہِ ما گژھِ تہِ بہٕ یِمہٕ نہٕ واپسٕے۔ تمہِ پتہٕ یہِ بچہِ نیرِ، یہِ چھُ بہادُر۔ تہٕ أمۍ یُس شجاعت چھِ، یہِ چھِ کربلا پٮ۪ٹھ۔ بیٚیہِ جایہِ ہیٚکہِ نہٕ کُنہِ جایہِ ٲسِتھ۔